شاپِنٛگ تہِ حظ کٔر اَسہِ لال چوک وۄنۍ خانٛدرَس خٲطرٕ۔ صایمہٕ جانَس تہِ ووت وۄنۍ خانٛدر۔ وۄنۍ حظ کٔرۍزیو مگر اَکھ چیٖز، وۄنۍ حظ وٕچھزیو مازَس خٲطرٕ تہِ پونٛسہٕ کُنہِ جایہِ، کیٛازِکہِ پَتہٕ چھِنہٕ حظ وَنان باقی، ہے، تُہۍ چھِو پانہٕ کھٮ۪وان تہٕ باقیَن چھُنہٕ دِوٲنی، اَمہِ موٗجوٗب حظ۔ ہَتَے أسۍ کیٛاہ مازُک اِنتظام کَرو؟ تھوڑا بہت ٲسۍ پونٛسہٕ، آز کٔر أکیٛاہ شاپِنٛگ لال چوک۔ وۄنۍ کیٛاہ کَرٕ بہٕ مازُک؟ مازَس خٲطرٕ چھِنہٕ پونٛسَے کُنہِ۔ ہے نہ حظ، پَتہٕ چھِنہٕ حظ لُکھ کَران کَتھٕ، دَپان چھِ، سانہِ کھیوٚوُکھ بَتہٕ تہٕ پانہٕ چھِم شِکَس لَت، پانہٕ دِتُکھ نہٕ کِہیٖنۍ۔ توتہِ وٕچھ حظ وۄنۍ لۄکُٹ پَہَن کُنہِ جایہِ ہَکھَر ووٚژھا کینٛہہ، وٕچھ حظ، سُے حظ مارون تہٕ لُکَن حظ دِمو بَتہٕ پھوٚلہ، توتہِ حظ کَرو 10-30 ترٛامہِ حظ کَرو۔ ژےٚ چھی پَیی، مےٚ چھِ اَکاوُنٛٹَس منٛز ٹوٹَل رۄپیَس 30,000۔ مےٚ دَپیٛاو، تِم تھاوو یِتھَے کٔنۍ، صایمہٕ جانَس دِمو کینٛہہ خانٛدرَس پٮ۪ٹھ سۭتۍ، کیٛازِکہِ کورِ گژھِ کینٛہہ آسُن سۭتۍ۔ مےٚ دَپیٛاو، أسۍ کَرو یِہوٚے کھٔزٕر خانٛدر۔ وۄنۍ کیٛاہ کَرو، وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ ہَکھَر ووٚژھ وٕچھُن کُنہِ جایہِ، چلو، وۄنۍ وٕچھِ بہٕ کُنہِ جایہِ ما آسہِ کینٛہہ ہَکھَر ووٚژھا لۄکٹُے پَہَن، یُس رۄپیَن 10-20 ساسَن تام یی۔ ٹھیٖک حظ چھُ، وٕچھُن حظ ژٕ کُنہِ جایہِ ہَکھَر ووٚژھا۔ چلو ٹھیٖک چھُ، بہٕ دِمَے سلام پُجَس نِش تیٚلہِ نظرا، وٕچھو تٔمسٕے ما آسہِ کینٛہہ ہَکھَر ووٚژھا۔ ہے وۄستہٕ سلاما، ٹھیٖک چھُکھ سا، اَصٕل پٲٹھۍ چھُکھ؟ اَہَن سا علی کاک، ٹھیٖک، ژٕ اوسکھا ٹھیٖک؟ اَہَن سا وۄستہٕ سلاما، شُکُر خۄدایَس کُن، کڑا دۄہا دۄہا۔ ژٕ وَن تہٕ مےٚ گۄڈٕ، مےٚ اوس ہَکھَر ووٚژھا اَکھ ضوٚرَتھ، مےٚ اوس نا أمِس صایمہٕ جانَس خانٛدر وۄنۍ نَیہِ رٮ۪تہٕ۔ اَدٕ وۄستہٕ علیہ، ژےٚ کُس ٹٮ۪نشَن چھے وۄنۍ؟ ہَکھُر ووٚژھ ہسا بَنہِ، ژٕ وَن ژےٚ کۭتیٛاہ چھی ضوٚرَتھ؟ وۄستہٕ سلاما، مےٚ نہ چھَنہٕ واریاہ ضوٚرَتھ کِہیٖنۍ، مےٚ چھِ اَکُے ضوٚرَتھ۔ مگر مہربٲنی کٔرِتھ وٕچھ زِ ریٹ ہا گژھِ آسٕنۍ یِہوٚے کَم پَہَن، کیٛازِکہِ مےٚ چھَنہٕ تیٖژاہ حیثیت کِہیٖنۍ۔ کۭتِس تام پیٚیہِ مےٚ ہۄکھَر ووٚژھ لۄکُٹ ہیوٗ؟ علی صٲبا، یُس مےٚ ساروِیو منٛز لۄکُٹ ہۄکھَر ووٚژھ چھِ، سُہ گوٚو چانہِ باپَتھ 40,000 رۄپیہِ، کیٛازِکہِ تٔمِس نیرنَے 10-20 ترٛامہِ نیرنَے تٔمِس، سُہ چھِ اَصٕل ہۄکھُر ووٚژھ، بوٚڑ تہِ چھِ ٹھیٖک، تٔمِس چھِ ماز تہِ ٹھیٖک۔ چانہِ باپَتھ 40,000 رۄپیہِ فاینَل۔ ہتو وۄستہٕ سلاما، 40,000 ہا چھِم زیادٕ گژھان۔ مہربٲنی کٔرِتھ کر تا تھوڑا بہت وۄنۍ کم۔ بہٕ اوسُس وَنان أسۍ کَرو کھٔزٕر خانٛدرٕے، مگر آز چھِنہ یِم لُکھ تہِ خراب۔ یِم چھِ وَنان سانہِ گَرٕ کھیوٚوُکھ تہٕ پانہٕ چھِ فقیٖر، پانہٕ دِتُکھ نہٕ کِہیٖنۍ وۄنۍ۔ تَوَے ہا گوس بہٕ مجبوٗر، یا ووٚننَم خانٛداری تہِ۔ اَدا گوس مجبوٗر، وۄنۍ کر تا مہربٲنی کٔرِتھ تھوڑا ریٹ کم۔ علی کاکا، مےٚ ووٚنمے ژےٚ گۄڈٕنیتھٕے، چانہِ باپَتھ 40,000 فاینَل، اَمہِ کم نہ گژھن بِلکُل کِہیٖنۍ۔ اچھا ٹھیٖک چھُ وۄستہٕ سلاما، مگر اَکھ چیٖز، بہٕ دِمَے ژےٚ خانٛدرٕ پَتہٕ پونٛسہٕ وارٕ وارٕ، کیٛازِکہِ آز چھِم نہٕ تیٖتیٛاہ پونٛسہٕ کِہیٖنۍ، فِلحال پَژھ تہٕ مہربٲنی کٔرِتھ۔ ہتو علی کاکا، وٕچھ کُس کَتھ کَرَتھ، وَزمہٕ وَرٲے وَن مہربٲنی کٔرِتھ، بہٕ چھُسے نہٕ پَژان وَژان کٲنٛسے وَزمَس، وَزٕم ہٮ۪کَے نہٕ بہٕ دِتھ بِلکُل کِہیٖنۍ۔ اگر ژےٚ ہۄکھُر ووٚژھ چھی نیُن، ژٕ اَن 40,000 اَکہِ سایڈٕ تہٕ بیٚکہِ سایڈٕ نِن ہۄکھُر ووٚژھ۔ اَدٕ سا وۄستہٕ سلاما، وَل بہٕ وَنَے ژےٚ شامَس کیٛاہ چھُ کَرُن۔ چلو ٹھیٖک چھُ علی کاک، ژٕ ؤنۍ زِ مےٚ شامَس کیٛاہ چھُ کَرُن۔ ہۄے خۄدایا، وۄنۍ کیٛاہ کَرٕ، وۄنۍ کَتہِ اَنہٕ بہٕ پونٛسہٕ؟ پونٛسہٕ تہِ چھَم نہٕ کِہیٖنۍ، یورٕ چھَم خانٛداری تہِ وَنان ہۄکھُر ووٚژھ اَنُن کُنہِ جایہِ، توتہِ کَرو 10-30 ترٛامہِ۔ خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ، وۄنۍ کَس ہٮ۪مہٕ بہٕ پونٛسہٕ؟ چلو، وۄنۍ ہٮ۪مَے بہٕ کٲنٛسہِ وَزمَے فِلحال پونٛسہٕ، وۄنۍ کیٛاہ کَرو؟ السلام علیکم نذیر احمد۔ نذیر احمد، تُہۍ چھِو ٹھیٖک؟ وعلیکم السلام علی کاک۔ کیٛاہ سا علی کاک، آز کِتھ کٔنۍ یوکُن تشریٖف اوٚنمُت؟ ہتو نذیر احمدا، کیٛاہ وَنَے؟ مےٚ چھُنہ کورِ خانٛدر وۄنۍ صایمہٕ جانَس۔ مےٚ آسہِ تھوڑا پونٛسہٕ ضوٚرَتھ، مےٚ دَپیٛاو ژٕے کَڑَکھ تھوڑا حاجت فِلحال۔ مےٚ دِ تہٕ مہربٲنی کٔرِتھ رۄپیَس 20,000 اَتہِ فِلحال وَزُم۔ 20,000؟ ژےٚ کَمہِ باپَتھ ٲسی 20,000 فِلحال؟ ہتو نذیر احمدا، کیٛاہ وَنَے؟ یا کوٚرنَس خانٛداری تنٛگ، دوٚپُن کینٛژھا ہۄکھَر ووٚژھا اَنتَن کُنہِ جایہِ، أسۍ تہِ کَرو ترٛامہِ 10-20۔ تَمہِ موٗجوٗب ہا گوس بہٕ مجبوٗر۔ وۄنۍ گٔیَس بہٕ ییٚمِس وۄستہٕ سلامَس نِش، یہِ چھُ وَنان 40,000 پیٚیہِ ہۄکھُر۔ وٕچھ مےٚ 20,000 فِلحال تہٕ 20,000 دِ تہٕ ژٕ وَزُم، بہٕ دِمَے ژےٚ خانٛدرٕ پَتہٕ واپَس مہربٲنی کٔرِتھ۔ علی کاک، پوٚزَے بوزَکھ، مےٚ چھِنہٕ آز رۄپَے تہِ نہٕ کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ بِلکُل ژےٚ پٔژِتھ کِہیٖنۍ، مےٚ چھِنہٕ کانٛہہ رۄپیہِ آز۔ چلو، اَکھ کٲم ہٮ۪کَے بہٕ کٔرِتھ، ژےٚ کوٗتاہ چھُے وٕنکٮ۪ن اٮ۪کاوُنٛٹَس منٛز، ژےٚ کوٗتاہ چھُے پانَس نِش پونٛسہٕ جمع؟ نذیر احمدا، 25,000 تام ہٮ۪کہٕ بہٕ جُگاڑ کٔرِتھ، 25,000 چھِ مےٚ وٕنکٮ۪نَس اٮ۪کاوُنٛٹَس منٛز۔ تِم ہا تھایَم صایمہٕ جانسٕے خٲطرٕ، مےٚ دَپیٛاو تٔمِس کورِ دِمہٕ کینٛژھا خانٛدرَس پٮ۪ٹھ، سۄ چھَم لۄکٹہِ جِگر کوٗر، مگر وۄنۍ چھُس مجبوٗر، وۄنۍ کیٛاہ کَرو، لُکھ تہِ گژھن نہٕ کَتھ کَرٕنۍ کِہیٖنۍ۔ تَمہِ موٗجوٗب 25,000 چھَم وۄنۍ تہٕ وَلہٕ یِمَن اَنو وۄنۍ ہۄکھَر ووٚژھٕے کُنہِ جایہِ۔ ہے وۄستہٕ علیہ، ژےٚ کُس ٹٮ۪نشَن ہیٚژَتھ؟ ژےٚ دیٛاناوَے بہٕ 25,000 اَصٕل ہۄکھَر ووٚژھ۔ بہٕ گژھَے أکِس نفرَس نِش، تٔمِس چھِ ہۄکھَر ووٚژھ، تٔمِس سۭتۍ کَرٕ بہٕ کَتھ تہٕ بہٕ دیٛاناوَے ژےٚ سُے ہۄکھَر ووٚژھ۔ سُہ چھُ اَصٕل، سُہ دی لگ بگ، بہٕ وٕچھِ نا کۭتِس تام دی سُہ، 25,000 تام ما دی سُہ۔ بہٕ دِمَے پَتہٕ نظر، صُبحَس وَنَے بہٕ ژےٚ جواب۔ شُکریہ نذیٖر احمد، مگر ضروٗر ؤنۍ زِ مےٚ صُبحَس، مےٚ کٔرۍ زِ نَتہٕ فون شامسٕے۔ ٹھیٖک چھُ علی کاک، بہٕ کَرَے ژےٚ شامَس فون۔ اے، السلام علیکم نذیٖر صٲب، آز کِتھ کٔنۍ اوٚنمُت یَتھ غریٖب خانَس کُن تشریٖفا؟ جِناب، کیٛاہ وَنو بہٕ تۄہہِ؟ مےٚ ہسا اوس ہَکھر ووٚژھ ضوٚرَتھ، یُس ژےٚ بٮ۪مار چھی نا سُہ ہَکھر ووٚژھ، تٔمۍ سٕے کَرٕہا سودا۔ ہسا نذیٖر صٲب، ژےٚ کَر پٮ۪ٹھ لوگُتھ چاروایَن سودا کَرُن؟ ہے نسا، یہِ ہسا چھُم بیٚکِس خٲطرٕ، چھُنہ سا علی کاک، تٔمِس چھُ کورِ خانٛدر، سُہ بِچور چھُ غریٖب، تٔمۍ سٕے خٲطرٕ آیاس یور۔ ژےٚ چھُنہ سا ہَکھر ووٚژھ، سُے دِموس تیٚلہِ۔ وۄنۍ کٔرۍ زِ ریٹ تہِ یِہوٚے تھوڑا کَمٕے پَہَن کٔرۍ زِ۔ کوٗتاہ گژھِ تَتھ ریٹ چٲنِس ہَکھر ؤژھِس؟ وٕچھ سا بیا، ہَکھر ووٚژھ لَیہِ 25,000 لَیہِ سُہ توتہِ کَم از کَم، کیٛازِکہِ سُہ چھُ توتہِ اَصٕل ہَکھر ووٚژھ۔ مگر علی کاکنہِ باپَتھ دِمہٕ بہٕ 17,000 رۄپیہِ، کیٛازِکہِ سُہ چھُ تھوڑا بٮ۪مار تہِ ہَکھر ووٚژھ، تہٕ علی کاک چھُ بیٚیہِ تھوڑا بٮ۪مار تہِ، تٔمۍ سٕنٛدِ باپَتھ گوٚو سُہ 17,000 فاینَل۔ چلو، اَدٕ کیٛاہ، ٹھیٖک چھِ، تیٚلہِ گوٚو 17,000 فاینَل۔ وٕچھ تہٕ کَتھ چھِ وَنان سودا کَرُن۔ علی کاکَس وَنہٕ بہٕ، یہِ پیٚیہِ 25,000 رۄپیہِ، مےٚ ووٚنمَس 17نٕے ساسَن، 8,000 بَنییَم پانَس نفع۔ اَتھ وَنان سودا کَرُن۔ ہے، اَدٕ چھُکھ غریٖب، بہٕ کیٛاہ کَرَے؟ خانٛدر چھُ آسان اَکہِ لَٹہِ زِندگی منٛز، وۄنۍ زَن کھیٚیہِ اَسہِ تہِ رۄپیَس 8,000، پَتہٕ کیٛاہ گوٚو؟